السلام علیکم تاسو سلام جناب تاسو ٹھیک اہن حظ اصل پٲٹھۍ تُہۍ چھُو ٹھیٖک شُکُر رۄبَس کُن صحت چھا ٹھیٖک شُکُر جِناب اَمہِ برونٛہہ تہِ آیہِ أسۍ یور لگ بگ شےٚ رٮ۪تھ ہیٚچھمُت اَسہِ حظ دوٚپ یِم چھِ حظ یِم کَشمیٖرٕکۍ نوجوان کَران کٲم یِم چھِ حظ انٛگریٖزی حِسابَس پٮ۪ٹھ پَکان ٹھیٖک مےٚ دوٚپ أسۍ تہِ تھاوو یہِ کَشمیٖرٕچ اَکھ نِشٲنی زِنٛدٕ بِلکُل بِلکُل اَسہِ حظ چھِ پَنٛداہ ؤری اَہن حظ اَہن حظ اَہن حظ آ اَہن حظ آ تہٕ بیٚیہِ ؤنۍ تو مےٚ کَتھ اکھ مطلب آز چھُو تۄہہِ زٕے لٔڑکہٕ اَہن حظ اَسہِ چھِ آز زٕے بیٚکِس بیٛاکھ لٔڑکہٕ تہِ اوس اَسہِ تٔمِس چھُ بٲیِس خانٛدر تہٕ سُہ چھُ گوٚمُت توٗرۍ جِناب مطلب شُکُر خۄدایَس کُن پَنُن کامہِ دۄہ چھُ بَنان اَہن حظ آ کُس کُس چھُو گَرِ اَسہِ حظ یہِ مول موج تہٕ بیٚیہِ حظ بیٚنہِ بوے بیترِ اَہن حظ زیُٹھ چھُس بٕے اَہن حظ آ مٲلِس چھُو آز ہیٚکان ہیٚلٕپ ویٚلٕپ کٔرِتھ اَہن حظ آ مٲلِس چھِ ہیٚکان اَہن حظ آ یِمن حظ چھِنہٕ وَنان کِہیٖنۍ کینٛہہ یِم چھِ وَنان نَنہِ اَہن حظ آ نَقشہِ چھِ پیٚوان یِموٕے سۭتۍ کَڑٕنۍ وٕچھ سا یہِ گٔے یَتھ وَنان ریز پُشنٕے اَہن حظ آ ٹھیٖک یَتھ وَنان پاے نٔے اَسہِ حظ دوٚپ أسۍ تھاوو یہِ کَشمیٖرٕچ اکھ شانٛد اکھ زِنٛدٕ ییٚمہِ کَشمیٖرٕچ ییٚمہِ اَتھٕ کامہِ ہِنٛدۍ تعٲریٖف چھِ یِوان واریاہ جایہِ دُنیاہَس منٛز کَرنہٕ اَہن حظ آ اَتھ منٛز چھِ یِوان اَتھ کامہِ منٛز چھِ یِوان کَشمیٖرُک قٲلیٖن تہِ واریاہ یہِ تہِ ہیٚکو کٔرِتھ یہِ وۄستہٕ آرڈر دی اَچھا یوٗتاہ آرڈر آسوٕ تیٖتیٛاہ ہیٚکِو تُہۍ کٔرِتھ اَہن حظ آ اَچھا ٹھیٖک وٕنکیٚس اگر تُہۍ کُنُے زوٚن بِہِو یَتھ کارخانَس تُہۍ ہیٚکِو پرٛٮ۪تھ کانٛہہ نَقشہٕ پانے پَکنٲیِتھ اَہن حظ أسۍ ہیٚکو پانے پَکنٲیِتھ اَچھا اَتھ منٛز اَتھ حظ چھِ وَنان کرٛٲر کرٛٲر اَہن حظ اَتھ وَنان کرٛٲر اَمہِ سۭتۍ کیٛاہ چھُ گژھان وٕچھ اَگر حظ نہٕ یہِ آسہِ یَتھ ٹھیٖک چھُنہ ییٚکیٛاہ یہِ دَہ بالَن أسۍ اَہن حظ بِلکُل بِلکُل اَتھ حظ گژھِ تیٚلہِ ڈۄکھ ڈۄکھ گژھِ اَسہِ اَہن حظ ژھیٚنہِ اَچھا ٹھیٖک اَتھ چھُ دَہ رَٹان یِہٕے اَہن حظ آ آو سَمٕجھ اَچھا تُہۍ ؤنۍ تو مےٚ بیٚیہِ مےٚ بیٛاکھ ڈِزایِن کَر ہیٚکو أسۍ وٕچھِتھ اَمہِ کامہِ تُہۍ ییٖزیو دۄیہِ ترٛیٚیہِ دۄہہِ أسۍ ہیٚکو سُہ ڈِزایِن ہٲیِتھ تۄہہِ آرام سان اَچھا اَچھا بیٛاکھ اَہن حظ آ سُہ آسہِ ییٚمہِ نِش الگ اَدٕ حظ چلو اَسلامُ علیکُم وعلیکُم اَسلام